إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ پروردگار بوزُم رٲضی سدا ژٕ روزُم۔ چشمن مےٚ گاش سوزُم، علمُک ژٕ اے خدایا۔ پروردگار بوزُم، رٲضی سدا ژٕ روزُم۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان؟ قل ہو اللہ چھُ فرقان، بیٚیہِ آفتاب تابان، چونُے اُمی خدایا۔ پروردگار بوزُم، رٲضی سدا ژٕ روزُم۔ سٲری تعریف اللہ تعالیٰ ہس حق، ییٚمۍ اللہ تعالیٰ ہن پننہِ فضل و احسان سۭتۍ اسہِ یتھ بابرکت مجلس اندر جمع گژھنُک توفیق عطا کوٚر۔ درود و سلام ٲسِن سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن تابعین عظامن، اتباع تابعینن، بزرگان دینن، اولیاء کاملینن، علماء دینن رحمہم اللہ علیہم اجمعین۔ اللہ تعالیٰ ؤلِن یِمن تمامن پننِس رحمتس اندر۔ اللہ تعالیٰ کٔرِن حاضرینن تہٕ غائبینن تہِ پننِس رحمتس منٛز جاے۔ آمین یا رب العالمین۔ أسۍ چھِ وٕنکیٚس مجلس نکاحس اندر مجتمع سپدٕمٕتۍ۔ قرآن مجیدن تہٕ نبی رحمتن کوٚر نکاح عبادت بیان۔ نکاح چھِ عبادت۔ عبادتس سۭتۍ سۭتۍ چھُ نکاح رسول اکرم صلی اللہ علیہ وسلم سُنٛد ٹوٹھ سُنت۔ سُہ حدیث آسہِ تۄہہِ تقریباً سارنٕے یاد، یتھ اندر فرمووُکھ، "النکاح من سنتی، فمن رغب عن سنتی فلیس منی۔" نکاح کرُن چھُ میون ٹوٹھ سُنت۔ یُس نکاح کرنہٕ نِش انکار کرِ، یُس نکاح کرنہٕ نِش اعراض کرِ، فلیس منی، سُہ چھُنہٕ سانہِ اُمت اندر کینٛہہ۔ یِتھے پٲٹھۍ فرمووُکھ بیٚیِس حدیثس اندر، انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛدۍ چھُ ژور چیٖز مشترک۔ یعنی اللہ تعالیٰ ہن یِم تہِ انبیاء سوٗز علیہم الصلوۃ والسلام، تِمن سارنٕے انبیاء علیہم الصلوۃ والسلامن ہٕنٛدۍ چھِ ژور سُنت مشترک، ژور چیٖز مشترک۔ گۄڈٕنیُک فرمووُکھ، سٲری انبیاء علیہم السلام تِم ٲسۍ مسواک کرُن پسند کران۔ اوے چھُ مسواک کرُن پسند تُہنٛدِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ فرمووُکھ انبیاء کرامن ہُنٛد مشترک سُنت۔ فرمووُکھ دوٚیِم سُنت چھُ انبیاہن ہُنٛد مشترک روٗدمُت، سُہ گوٚو سٲری پیغمبر ٲسۍ عطر ملٕنۍ، خوشبو ملٕنۍ پسند کران۔ اوے چھِ عطر ملٕنۍ پسند، خوشبو ملٕنۍ پسند تُہنٛدِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ فرمووُکھ سٲری انبیاء ٲسۍ، سٲری پیغمبر ٲسۍ باحیا، باغٲرت، باکردار، باضمیر، باشرف۔ اوے چھُ باحیا تہٕ باغٲرت تُہُنٛد پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ انبیاہن ہُنٛد ترٛیٚیِم مشترک سُنت۔ ژوٗرِم تہٕ ٲخری سُنت یُس انبیاہن ہُنٛد چھُ مشترک روٗدمُت، سُہ فرمووُکھ النکاح۔ سٲری پیغمبر ٲسۍ با نکاح۔ تِم ٲسۍ عیال وٲلۍ، تِم ٲسۍ اولاد وٲلۍ۔ سورہ رعدس منٛز رۄب فرماوان، سٲری پیغمبر ٲسۍ با نکاح۔ اوے چھُ نکاح کرُن پسند تُہنٛدِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، نکاح چھُ عبادت۔ عبادتس سۭتۍ سۭتۍ آو نکاح بیان کرنہٕ، یہِ چھُ ٹوٹھ سنت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚتہِ نبی رحمت سُنٛد یہِ ٹوٹھ سنت۔ تتہِ فرمووُکھ، یہِ نکاح چھُ گۄنہو نِش بچنُک ذٔریعہٕ۔ اکھ چھُ عبادت، بیٚیہِ چھُ سنت، بیٚیہِ فرمووُکھ، یہِ چھُ گۄنہو نِش بچنُک ذٔریعہٕ۔ دلیل فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ امت کیو نوجوانو، ییٚلہِ تۄہہِ استطاعت لٔبِو، تُہۍ کٔرِو نکاح۔ استطاعتس کٔرِکھ زٕ معنی بیان۔ اکھ گوٚو جسمٲنی استطاعت، بیٚیہِ گوٚو مٲلی استطاعت۔ ییٚلہِ ژٕ جسمٲنی استطاعت لبکھ، ییٚلہِ ژٕ مٲلی استطاعت لبکھ، فلیتزوج، ژےٚ آوُے حکم کرنہٕ، ژٕ کر نکاح۔ امہِ پتہٕ ووٚن ہے، نکاح سۭتۍ کیٛاہ گژھِ؟ فإنه أغض للبصر، نکاح سۭتۍ دی چشمن جُکاو پروردگار، چانٮ۪ن چشمن کری حفاظت پروردگار، بدنظری نِش بچایی ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ وأحصن للفرج، بیٚیہِ کری چٲنِس شرم گاہس تہِ حفاظت رب کائنات۔ بدکٲری نِش تہِ بچایی نکاح کہِ برکت حضرت رب العالمین۔ ترٛےٚ کتھ ونۍ مےٚ، یاد تھٲیزیو۔ نمبر 1، نکاح چھُ عبادت۔ نمبر 2، نکاح چھُ نبی رحمت سُنٛد ٹوٹھ سنت۔ نمبر 3، نکاح چھُ گۄنہو نِش بچنُک ذٔریعہٕ۔ اکھ چھُ انسان بچان بدنظری نِش، چشمن چھُ رۄب کران حفاظت۔ بیٚیہِ چھُ انسان بچان بدکٲری نِش، شرم گاہس تہِ چھُ اللہ تعالیٰ حفاظت کران۔ گٔے ترٛےٚ چیٖز۔ نمبر 4، فرمووُکھ، نکاح چھُ باعث تکمیل ایمان۔ سبحان اللہ۔ یہِ چھِ نکاحٕچ عظمت۔ اسہِ یہِ نکاح چھُ کٲشرٮ۪و سمجھمُت، تہِ چھُنہٕ نکاح۔ اسہِ چھُ نکاح سمجھمُت 300 ترامہِ دِنۍ۔ اسہِ چھُ نکاح سمجھمُت تمام ہمسایہِ بُلٲیِتھ انٕنۍ، رشتہٕ دار بُلٲیِتھ انٕنۍ۔ حالانکہ رشتہٕ دار بُلٲیِتھ انٕنۍ، ہمسایہِ بُلٲیِتھ انٕنۍ، تِم کھیاوٕنۍ چاوٕنۍ، یہِ چھُنہٕ گۄناہ، یہِ چھُنہٕ گۄناہ۔ فرمووُکھ، دعوت ولیمہ چھُ مسنون۔ دعوت ولیمہ چھُ مسنون لڑکہٕ سٕنٛدِ گرِ۔ استطاعت چھُ 400 ترامہِ ہیٚکہِ دِتھ، 400 ترامہِ دِیِن۔ 1000 ترامہِ ہیٚکہِ دِتھ، دِیِن 1000 ترامہِ۔ یوٗتاہ اللہ تعالیٰ ہن استطاعت چھس دِژمٕژ، تیوٗت دِیِن، پرواے نہٕ۔ دعوت ولیمہ مسنون لڑکہٕ سٕنٛدِ گرِ، کٕہٕنۍ پرواے نہٕ۔ مگر میون بوے تھٲے یاد، دعوت ولیمہس منٛز چھِ زٕ چیٖز تھاوٕنۍ ملحوظ نظر۔ نمبر 1، یہِ دعوت ولیمہ گژھِ آسٕنۍ سادگی سان، اتھ منٛز گژھِ نہٕ آسُن ہاو باو۔ نمبر 2، یہِ گژھِ آسٕنۍ اسراف ورٲے، اتھ منٛز گژھِ نہٕ زیادٕ خرچہٕ آسُن، اتھ منٛز گژھِ نہٕ فضوٗل خرچی آسُن۔ ہے، بہٕ حض کرے 15 سِنۍ، بہٕ کرے 20 سِنۍ، بہٕ کرے 10 سِنۍ، مےٚ مانی نہٕ توٚتام یہِ حض رشتہٕ دار، مےٚ مانی نہٕ گرِکۍ توٚتام۔ گرِکۍ مٲنۍتن یا متہٕ مٲنۍتن، رشتہٕ دار مٲنۍتن یا متہٕ مٲنۍتن، تِم خۄش گٔژھتن یا ناخۄش گٔژھتن، تِم رٲضۍ گٔژھتن یا ناراض گٔژھتن، ناراض گژھِ نہٕ گژھُن ذات ذوالجلال حضرت۔ بیٚیہِ ییٚلہِ أسۍ کوٗشِش کرو نا، لُکھ کرہوکھ خۄش، تہِ چھُنہٕ مُمکِنٕے۔ لُکھ ہٮ۪کوکھ نہٕ أسۍ خۄش کٔرِتھ، نہ ہٮ۪کوکھ أسۍ لُکھ رٲضۍ کٔرِتھ۔ زٕہٕنۍ گژھن نہٕ لُکھ خۄش، نہ گژھن زانٛہہ لُکھ رٲضۍ۔ ژٕ پتہٕ 10 سِنۍ کر تہٕ یا 15 سِنۍ کر تہٕ۔ دعوت ولیمہ مسنون لڑکہٕ سٕنٛدِ گرِ، مگر اتھ منٛز چھُ دۄن چیٖزن ہُنٛد خیال تھاوُن۔ نہ گژھِ آسُن اتھ منٛز ہاو باو، یہِ گژھِ سادگی سان آسٕنۍ۔ نہ گژھِ آسُن اتھ منٛز اسراف۔ رۄب کرن بیان، ان المبذرین کانوا اخوان الشیاطین۔ اسراف کرن وٲلۍ، فضوٗل خرچی کرن وٲلۍ، تِم چھِ شیطان سٕنٛدۍ بٲے۔ یُس دپان، مےٚ لوٚگ ڈسپوزیبل 3 لچھ، ٹینٹ وٲلِس تہِ دیُتُم لچھ، گٮ۪ون والٮ۪ن تہِ دیُتُم لچھ بوٚد، تٔمِس ونو، ہے، ژٕ چھُکھ شیطان سُنٛد بوے۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ قرآن ونان۔ خاندرس منٛز چھُ یِمن دۄن چیٖزن ہُنٛد خیال تھاوُن۔ نہ گژھِ اسراف آسُن، نہ گژھِ ہاو باو آسُن۔ مگر سٲنۍ خاندر چھِنہٕ یِمو دۄیو چیٖزو نِش پاک آسان۔ اوے چھِ سٲنِس خاندرس منٛز برکت تھوٚد تُلنہٕ یِوان، سٲنِس نکاحس منٛز برکت تھوٚد تُلنہٕ یِوان۔ مےٚ کوٚر عرض، نکاح چھُ اَسہِ سمجھمُت شاید سال دیُن، نکاح چھُ سمجھمُت اَسہِ شاید گٮ۪وُن، نکاح چھُ سمجھمُت اَسہِ شاید رنگ و روغن کرُن، ڈیکوریشن کرٕنۍ۔ یہِ چھا نکاح؟ قرآن و سنت وٕچھِو کیٛاہ ونان نکاح چھُ۔ فرماوان، یہِ چھُ باعث تکمیل ایمان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مسلمان جوان چھُ نکاح کران، نبی رحمت کران بیان صلی اللہ علیہ وسلم، ییٚلہِ مسلمان جوان چھُ نکاح کران، أمۍ سُنٛد نصف ایمان چھُ گژھان مکمل۔ کمہِ سۭتۍ؟ نکاح کرنہٕ سۭتۍ۔ کوٗتاہ ایمان گژھان مکمل؟ نصف۔ صحابو کوٚر عرض، یُس باقی نصف روٗد یا رسول اللہ، تتھ معاملس منٛز کیٛاہ کرِ وۄنۍ یہِ؟ فرموہکھ، تتھ معاملس منٛز کھوٗژِن ربِ کائناتس، تتھ معاملس منٛز کٔرِن تسُنٛد تقوی اختیار۔ مکمل ایمان گژھٮ۪س حٲصِل۔ اکھ چھُس کرُن نکاح، بیٚیہِ چھُس رۄب سُنٛد تقوی کرُن اختیار۔ مکمل ایمان گژھٮ۪س حٲصِل۔ گوٚو نکاح چھُ باعث تکمیل ایمان۔ کتھ تھٲیزیو یاد۔ مےٚ ؤنۍ نُکاتن منٛز یِم کتھٕ امہِ موٗجوٗب تاکہِ تُہۍ تھٲیِو سٲری یِم یاد۔ نکاح چھُ عبادت۔ نکاح چھُ نبی رحمت سُنٛد ٹوٹھ سُنت۔ نکاح چھُ گۄناہو نِش بچنُک ذٔریعہٕ۔ اور نکاح چھُ باعث تکمیل ایمان۔ انسان چھُ پنُن ایمان نکاح ذٔریعہٕ مکمل۔ گٔے ژور چیٖز۔ پوٗنٛژِم، نکاح چھُ باعث سکوٗن۔ قرآن و سنت چھُ ونان، نکاح چھُ باعث سکوٗن۔ رب کرن قرآن مجیدس اندر بیان، یہِ گھر واجِنۍ چھِ چانہِ تسکیٖنُک ذٔریعہٕ بنٲومٕژ رب کائنات۔ یہِ چھُ چانہِ سکوٗنٕچ ذٔریعہٕ بنٲومٕژ پروردگارن۔ مگر افسوس سانہِ خٲطرٕ، اسہِ کیٛاہ سمجھ نکاح؟ اسہِ سمجھ نکاح شاید چھُ ونُن کرُن، شاید چھُ گٮ۪وُن لاگُن۔ اسہِ سمجھ نکاح شاید چھِ محلٕکۍ تمام لڑکہٕ تہٕ کورِ جمع کرنہِ، یِمن چھِ ڈالہٕ دِنہِ۔ اسہِ چھُ یی نکاح سمجھمُت، مگر کتاب و سنتن کوٚر نکاحٕکۍ الگ مقاصد بیان۔ فرمووُکھ، یہِ نکاح چھُ باعث سکوٗن أمِس لڑکہٕ سٕنٛدِ خٲطرٕ۔ نکاح چھُ أمِس زندگی ہُنٛد سکوٗن دِوان، نکاح چھُ أمِس زندگی ہُنٛد مِٹھاس دِوان۔ مگر ییٚتہِ چھُ نکاح بنیومُت باعث فتنہٕ، باعث لڑٲے، باعث جھگڑٕ، باعث فساد، باعث نزع۔ کل چھُ کران لڑکہٕ نکاح، صُبحن چھُ آسان أسٕنٛدِس گرس اندر تماش، صُبحن چھُ آسان أسٕنٛدِس گرس منٛز فتنہٕ، صُبحن چھِ آسان لڑٲے۔ ییٚلہِ پرٛژھوس، ہے دٔلیٖل کیٛاہ، ژےٚ رٮ۪تھٕے گوٚوُے نکاحس؟ دپان، مےٚ نہ حظ مٲلِس تہٕ ماجہِ أمِس سۭتۍ مزاج رلان، گھر واجہِ نہ حظ مےٚ سۭتۍ مزاجی ایڈجسٹ گژھان۔ ہے، أسۍ نہ حظ رلٲنٕے پانہٕ ؤنۍ، خیالاتٕے نہ حظ رلان پانہٕ ؤنۍ۔ بایا، ژےٚ گوٚوُے رٮ۪تھ وُنہِ نکاحس۔ أمۍ کورِ حظ چھِ 25 ؤری، 30 ؤری أکِس ماحولس منٛز گُزٲرمٕتۍ۔ صبر کرو، 3 رٮ۪تھ گٔژھِن، 4 رٮ۪تھ گٔژھِن، 5 رٮ۪تھ گٔژھِن، یوٚتام یہِ چٲنِس ماحولس منٛز پوٗرٕ پٲٹھۍ ایڈجسٹ گژھِ، یوٚتام أمِس خیالات ژےٚ سۭتۍ رلن، چانٮ۪ن گرِکٮ۪ن سۭتۍ رلن، یوٚتام یہِ ماحول پوٗرٕ پٲٹھۍ اڈاپٹ کرِ، یہِ انہِ چٲنِس گرس بہار انشاءاللہ۔ مگر ضروٗرت چھِ ہنا صبر کرنٕچ۔ اکھ عالم چھُ پننہِ کِتابہِ منٛز لیکھان، دپان، أمِس کورِ ہٕنٛز مثال چھِ تھٔج کُلِچ مثال۔ أسۍ چھِنا زمیٖندار سٲری ییٚتہِ؟ ییٚلہِ أسۍ تھٔجوان چھِ وَوان، اَمہِ پتہٕ چھُ یہِ زمیٖندار 20، 25 دۄہہِ گژھان اَتھ تھٔجوانَس منٛز، یہِ تھل چھُ نِوان پرٛٲٹِتھ سٲرٕے، چھُنہٕ حظ؟ یہِ تھل چھُ تُلان، رُوان چھُ زٔمیٖنَس منٛز۔ 7 دۄہہِ، 8 دۄہہِ ییٚلہِ أسۍ زٔمیٖنَس پٮ۪ٹھ چھِ گژھان، تُہۍ وٕچھزیو، عموٗمی چھُ پرٛٮ۪تھ أکِس زٔمیٖندارَس یہِ تجرُبہٕ گوٚمُت۔ یہِ تھٔج کُل چھُ بظٲہِر اَتھ زٔمیٖنَس منٛز ہوٚکھمُت آسان۔ اتھ چھُ زردیر آسان پھیورمُت۔ باسان چھُ یہِ تھٔج کُل کھسہِ نہٕ، مگر زمیٖندار چھُ صبر کران۔ 10 دۄہ، 20 دۄہ، 25 دۄہ، ییٚلہِ یہِ ریٚتۍ چھُ گژھان، امہِ تھٔج کُلۍ چھُ آسان پنُن بہار۔ یِہوٚے مثال چھِ أمِس کورِ ہٕنٛز۔ یہِ تھٔج کُل چھُ اتھ تھٔجوانس منٛز صرف 25 دۄہ دِوان، 30 دۄہ دِوان۔ امہِ پتہٕ چھُ زمیٖندار تُلان، کڑان، نِوان چھُس بیٚیِس جایہِ، رُوان چھُس تتٮ۪ن۔ اتھ چھِ حیٲتی پنٕنۍ راوان اتھ تھٔج کُلِس۔ أمِس کورِ ہٕنٛز مثال چھِ یِہوٚے، یہِ چھِ أکِس ماحولس منٛز 25 ؤری دِوان، 30 ؤری دِوان۔ مول چھُ امہِ پتہٕ تُلان، کران چھُس بیٚیِس گرس حوالہٕ۔ اتہِ چھُ أمِس ذرا زردیر پھیران۔ یہِ چھُنہٕ ماحولس سۭتۍ ایڈجسٹ گژھان امے تھٔج کُلِکۍ پٲٹھۍ۔ یوٚتام یہِ تھٔج کُل چھُ پنٕنۍ جاے رٹان، بمثال یہِ کوٗر یوٚتام اتٮ۪ن جاے چھِ پنٕنۍ رٹان، یِتھ پٲٹھۍ یہِ تھٔج کُل چھُ بہار ہاوان، یِتھے پٲٹھۍ ہاوِ پتہٕ یہِ کوٗر تہِ اتھ گرس منٛز۔ ضروٗرت چھِ صبر کرنٕچ، یِتھ پٲٹھۍ یہِ زمیٖندار چھُ صبر کران۔ تُہۍ تہِ کٔرۍزیو صبر۔ یہِ کوٗر نیٖوٕ کوٗر زٲنِتھ، کورِ ہٕنٛز قدر کٔرۍزیوس۔ پرویز صٲب تھٲے یاد، أمِس پننہِ گرٕ واجنہِ دِیہِ عزت، أمِس دِیہِ احترام، أمِس دِیہِ سٮ۪ٹھاہ احترام۔ أسٕنٛدۍ والدین تھاین یاد، یِم ساتھی چھِ سۭتۍ، یِم تھاین یاد۔ کوٗر زٲنِتھ نیٖوٕ، کورِ ہٕنٛز قدر کٔرۍزیوس۔ یہِ ڈبل سٹینڈرڈ آسہِ، یِتھ پٲٹھۍ کٔشیٖرِ اندر چھُ۔ أسۍ چھِ دپان کورِ مٲلِس، ہے، یہِ چھے مےٚ کوٗر أزکہِ پٮ۪ٹھ، مگر کوٗر چھِنہٕ نہٕ تسلیٖم کران۔ پتہٕ دپان یِہوٚے گرٕ وول، دپان کوٗر گٔے کوٗر، نۄش گٔے۔ اور یہِ فرق چھِ اَسہِ پانہٕ تہِ فِکرِ تران۔ یہِ فرق چھِ اَسہِ پانہٕ تہِ محسوٗس گژھان۔ ییٚلہِ پننہِ کورِ چھُ گرس منٛز بعض اوقاتن رنُن گژھان خراب، غذا گژھان خراب، مول چھُس دپان، کٕہٕنۍ پرواے نہٕ، گوٚو ہیٚچھکھ۔ ییٚلہِ یِہوٚے غذا رنُن بعض اوقاتن نۄشہِ چھُ گژھان خراب، دپان چھُس، ماجہِ چھکھ نہٕ صفت ہیٚچھنٲومٕژ۔ گرس منٛز پیٚیہِ کانٛگٕر، الہٕ گۄپھن پھُٹ پیالہٕ أمِس نۄشہِ ہِنٛدِ دٔسۍ۔ أمِس چھُ وننہٕ یِوان، ژےٚ چھُے نہٕ کٕہٕنۍ ادب، کٕہٕنۍ صفت۔ مگر ییٚلہِ یِہوٚے پیالہٕ پھٕٹراوان، ییٚلہِ یِہوٚے کانٛگٕر دٲرِتھ دِوان پنٕنۍ کوٗر، دپان، کٕہٕنۍ پرواے چھُ، اگر دۄد قٲلیٖن نوٚو انو، پیالہٕ پھُٹ نوٚو انو۔ یہِ ڈبل سٹینڈرڈ چلہِ۔ نۄشن دِیِو کورٮ۪ن ہٕنٛدۍ پٲٹھۍ احترام، کورٮ۪ن ہٕنٛدۍ پٲٹھۍ عزت۔ تُہۍ وٕچھِو تُہنٛدٮ۪ن گرن ہاوِ اللہ تعالیٰ بہار انشاءاللہ۔ نکاح چھُ باعث سکوٗن، نکاح سۭتۍ چھُ گرن منٛز سکوٗن یِوان۔ گرن ہُنٛد سکوٗن چھُنہٕ برباد گژھان، مگر أسۍ چھِ ذمہٕ دار پانہٕ۔ پننٮ۪ن گرن ہُنٛد سکوٗن چھِ أسۍ پننیو اتھو پانے تباہ کران، تِکیازِ اَسہِ چھُنہٕ نکاح باعث سکوٗن سمجھمُت، اَسہِ چھُ نکاح باعث نزع سمجھمُت، باعث لڑٲے سمجھمُت۔ مگر وٕچھِو سٲنِس پیغمبر سُنٛد نکاح، محمد رسول اللہ صلی اللہ علیہ وسلم۔ امتٕچ موج عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، سٲنِس گرس منٛز کیُتھ سکوٗن اوس، سبحان اللہ۔ سانٮ۪ن حجرن منٛز کیُتھ سکوٗن اوس۔ دپان، بہٕ ٲسٕس آسان بعض اوقاتن بانہٕ مانجان، پتہٕ ٲسٕم تھکاوٹ گژھان، پتہٕ اوسُم پانے بانہٕ دِوان مٲنجِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے ہوت نہٕ، دپان، بعض اوقاتن ٲسٕس آسان حجرس ڈُوان، پتہٕ ییٚلہِ ڈُوان ڈُوان ٲسٕم تھکاوٹ گژھان، پتہٕ اوسُم پانے دستِ مبارکو ڈُوِتھ دِوان محمد رسول اللہ صلی اللہ علیہ۔ یُتھ سکوٗن تہِ چھا بیٚیہِ کٲنٛسہِ گرن وٕچھمُت؟ از تہِ ہیٚکہِ گرن اندر سکوٗن پٲدٕ سپدِتھ، مگر ییٚلہِ یِمن نبوی تعلیٖماتن پٮ۪ٹھ مُسلمان عمل، گرٕ واجنہِ سادِ کامہِ اندر ڈُوِتھ دِیَس، بانہٕ دِیَس چھٔلِتھ، گۄبہِ کامہِ منٛز بٹایس اتھٕ۔ ییٚلہِ ییٚتہِ مردن چھِ ونان پننٮ۪ن گرٕ واجنٮ۪ن سٲدِو کامٮ۪ن اندر، دپان، بہٕ سادٕ گرٕ واجنہِ کامہِ منٛز، یہِ چھُ میانہِ خٲطرٕ عٲب۔ أسۍ چھِ بانن سادُن یا ڈوٗنس سادُن پننہِ گرٕ واجنہِ عٲب کران تصور۔ مگر وٕچھِو رحمت للعالمین صلی اللہ علیہ وسلم پننہِ گرٕ واجنہِ بانن تہِ سادن، تِمن ڈوٗنس تہِ سادن، ڈُوِتھ دِوان محمد رسول اللہ۔ مگر أزیُک روشن خیال مُسلمان وَنہِ، یہِ چھُ میانہِ خٲطرٕ عٲب، بہٕ سادٕ سا ڈوٗنس۔ اوے ونان مولانا مبارکی رحمت اللہ علیہ، تِم چھِ اشعارن منٛز کران اتھ کردارس تعریف۔ کیٛاہ ونان؟ حجرس ڈوٗنس نالان شیرنس، گرٕ کامہِ کرنس قربان لگہاس۔ الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ یُتُے ہوت نہٕ، رات کیُتھ وۄتھنس، تہجد پرنس، منٛگہٕ منٛگ کرنس قربان لگہاس۔ رات کیُتھ وۄتھنس، تہجد پرنس، منٛگہٕ منٛگ کرنس قربان لگہاس۔ میٖمس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ نکاح چھُ باعث سکوٗن۔ عائشہ فرماوان، پٔرِو رضی اللہ تعالیٰ، ڈُوِتھ ٲسِم دِوان۔ بانہٕ چھٔلِتھ ٲسِم دِوان۔ یُتُے یوت نہٕ، بلکہِ اوس مےٚ بعض اوقاتن آسان آرام آمُت، مےٚ ٲس آسان نِندٕر پیٚمٕژ۔ ییٚلہِ شامہٕ پٔتۍ پننِس حجرے مبارکس منٛز تشریف اوس انان، سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم گرٕ ٲسۍ یِوان شام پٔتۍ، مےٚ ٲس آسان نِندٕر پیٚمٕژ۔ شامُک غذا اوس آسان تیار۔ کٲشرِو مُسلمانو، نمبلہِ کیو روزن والیو، وۄبزن کیو روزن والیو، اگر آز یی شامن مرد کامہِ پٮ۪ٹھ تھٔکِتھ پھُکِتھ، پتہٕ ونٮ۪س گرٕ واجِنۍ، "میانہِ سردار، آز پیٚیَم نِندٕر، شامُک بتہٕ روٗد رننَے"، حالات روزِ نا گرس منٛز ٹھیٖک؟ محلہٕ گژھِ نا جمع؟ مگر وٕچھِو اخلاقِ مبارک تہٕ کردارِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، مےٚ ٲس آسان نِندٕر پیٚمٕژ، شامُک غذا اوس آسان تیار کرنَے۔ ییٚلہِ شامن ٲسۍ گرٕ یِوان، مےٚ ٲسۍ نہٕ کران بیدارٕے، مےٚ ٲسۍ نہٕ کران ہُشارٕے۔ پانے اوس دستِ مبارکو اوٹ مانڈان محمد رسول اللہ، پانے ٲسۍ ژوٚٹ کران تیار، پانے ٲسۍ غذا کران تیار۔ مےٚ ٲسۍ کران آلو، "عائشہ، بیدار گژھ، غذا تھووُے تیار کٔرِتھ محمد رسول اللہ صلی اللہ علیہ۔" اگر میون بوے از تہِ اتھ تعلیٖمہِ پٮ۪ٹھ عمل کرِ، یِمن اصوٗلن پٮ۪ٹھ عمل کرِ، گرٕ بنن نہ حض سکوٗنٕکۍ ذٔریعہٕ انشاءاللہ؟ گرٕ بنن مسکن سکوٗن، گرن منٛز آسہِ اطمینان، گرن منٛز آسہِ نہٕ فتنہٕ تہٕ فساد، ہرگز آسہِ نہٕ فتنہٕ تہٕ فساد۔ اور یہِ معاملہٕ اوس نہٕ صرف عائشہ سۭتۍ خاص کینٛہہ، یِم نبی رحمتس گرٕ واجنہِ آسہٕ، یہِ اوس تمامن سۭتۍ یہِ معاملہٕ۔ بلکہِ یِہوٚے عائشہ کران بیان رضی اللہ تعالیٰ عنہا۔ پرٛٮ۪تھ دۄہ بعد عصر اوس گرٕ واجنٮ۪ن پرٛژھان رسول اکرم صلی اللہ علیہ وسلم، "ہے، ضروٗرت ما کٲنٛسہِ کینٛہہ؟ ہے، کٲنٛسہِ ما حاجت کینٛہہ؟ اگر کٲنٛسہِ ضروٗرت چھِ، وَلہٕ پوٗرٕ کرٮ۪س محمد رسول اللہ صلی اللہ علیہ۔" نکاح چھُ باعث سکوٗن۔ ییٚتہِ نکاح چھُ باعث سکوٗن، تتہِ چھُ نکاح باعث محبت و الفت۔ نکاح سۭتۍ چھُ محبت پٲدٕ گژھان۔ نکاح سۭتۍ چھُ محبت پٲدٕ گژھان۔ اوٚتام آسان کتِچ تام کوٗر، کتیُک تام لڑکہٕ، مگر ییٚلہِ یِمن دۄن چھُ مِلاپ گژھان پانہٕ ؤنۍ، نکاح گژھان پانہٕ ؤنۍ، یِمن چھُ اکھ تیُتھ محبت پٲدٕ گژھان، ییٚمہِ محبتٕچ مثال ہٮ۪کو نہٕ بیان کٔرِتھ۔ یہِ چھُ باعث محبت، امہِ سۭتۍ چھِ شفقت پٲدٕ گژھان۔ یہِ تُہۍ خاندرٕ برونٛہہ چھِو نا آز وٕچھان کورٮ۪ن تہٕ لڑکن درمیان، سۄ چھِ بے حیٲیی، سُہ چھُنہٕ محبت۔ ییٚتہِ آو محبت تٔتھۍ وننہٕ، سُہ چھُنہٕ محبت، سۄ چھِ بے شرمی، سۄ چھِ بدکٲری، سۄ چھِ بے حیٲیی۔ حقیقی محبت چھُ نکاح بعدٕے شروع گژھان، تِکیازِ نکاح چھُ باعث محبت۔ عائشہ فرماوان رضی اللہ تعالیٰ، دپان، ؤلِو بہٕ ونہو گرٕ واجنٮ۪ن سۭتۍ کیٛاہ محبت اوس رسول اکرم صلی اللہ علیہ وسلم۔ دپان، بہٕ ہسا ٲسٕس بعض اوقاتن ناٹہٕ پھوٚل اتھس کٮ۪تھ تُلان، ماز پھوٚل اتھس کٮ۪تھ تُلان۔ امہِ پتہٕ ٲسٕن پننِس دہانس منٛز تراوان۔ اتھ ناٹہٕ پھٔلِس ٲسٕس دند لاگان۔ امہِ تل درٛاو مسلہٕ، اگر ناٹہٕ پھوٚل دندٕ سۭتۍ ژٹہون، یہِ بنہِ حرام؟ یہِ چھُنہٕ حرام بنان۔ ناٹہٕ پھوٚل ہٮ۪کون دندٕ سۭتۍ کھٮ۪تھ، پرواے چھُنہٕ۔ عائشہ فرماوان، بہٕ ٲسٕس ناٹہٕ پھوٚل دندٕ سۭتۍ ژاپان۔ ییٚتٮ۪ن ناٹہٕ پھٔلِس پنٕنۍ دند ٲسٕس لاگان، ماز پھٔلِس پنٕنۍ دند ٲسٕس لاگان، أتھی اوس اتھ پنٕنۍ دندانہِ مبارک لاگان محمد رسول اللہ۔ کیٛاہ محبت چھُ نکاح بعد پٲدٕ گژھان۔ مگر اسہِ چھُ نکاح بنان باعث نزع، باعث لڑٲے۔ سانٮ۪ن گرن منٛز چھُ نکاح بعد صرف فساد، صرف فتنہٕ۔ أمِس حض بنی نہٕ ہشہِ سۭتۍ۔ ہے، زٲم نہ حض چھنہٕ أمِس ماننٕے۔ میون مول حض دپان، أمِس چھُنہٕ صفتٕے۔ ژےٚ آوُے وننہٕ، یہِ چھے حجہِ لڑکان نِش پٲدٕ آمٕژ کرنہٕ۔ أمِس چھُے حجر زیادٕ۔ أمِس تُلزِ حجرسٕے فٲیدٕ۔ سیوٚد گژھی نہٕ یہِ۔ اگر ژٕ یہِ سیوٚد یژھن کرٕنۍ، یہِ گژھی نہٕ سیوٚد۔ أمِس تُل حجرسٕے فٲیدٕ۔ یی فرمووُے محمد رسول اللہ۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان۔ دپان، ییٚتٮ۪ن بہٕ مشروب بانس، آبہٕ بانس ٲسٕس پنٕنۍ لب لاگان، پنٕنۍ لبہِ مبارک لاگان تریش چٮ۪نہٕ خٲطرٕ۔ ییٚتٮ۪ن بہٕ لبہِ مبارک ٲسٕس لاگان، میانٮ۪ن لبہِ مبارکن پٮ۪ٹھ اوس پنٕنۍ لبہِ مبارک لاگان اتھ بانس محمد رسول اللہ صلی اللہ علیہ۔ محبت گرٕ واجنٮ۪ن سۭتۍ۔ نکاح چھُ باعث محبت۔ اور یہِ معاملہٕ نسا اوس نہٕ صرف عائشہ رضی اللہ عنہا سۭتی یوت، أمۍ سٕے یوت سۭتۍ ٲسۍ نہٕ محبت کران۔ یِم باقٕے گرٕ واجنہِ آسہٕ تِمن سۭتۍ۔ اوے فرماوان عائشہ پانے، دپان، مےٚ اوس نہٕ تِمن گرٕ واجنٮ۪ن پٮ۪ٹھ رشک گژھان یِم زندٕ آسہٕ۔ یۄس گرٕ واجِنۍ ییٚمہِ دُنیا درٛامٕژ ٲس، تٔمۍ اوس رۄبس سۭتۍ مُلاقات کوٚرمُت، تٔمِس پٮ۪ٹھ اوس مےٚ گژھان زیادٕ رشک۔ سۄ کس ٲس؟ اُمتٕچ موج حضرت خدیجۃ الکبریٰ رضی اللہ۔ عائشہس پرٛژھُکھ، سۄ نے دُنیاہس منٛز زندے، ژےٚ کیٛازِ چھُے رشک گژھان تٔمِس پٮ۪ٹھ؟ عائشہ کران بیان، دپان، مرنہٕ بعد تہِ چھےٚ پتہ أمِس سۭتۍ کوٗتاہ اوس محبت کران رسول اکرم صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، پرٛٮ۪تھ دۄہ شامس ییٚلہِ گرٕ اوس یِوان محمد رسول اللہ صلی اللہ علیہ وسلم، اگر خۄش آسہِ ہا، رویس پٮ۪ٹھ اگر بشاشت آسہِ ہا، کیٛاہ ٲسۍ ونان؟ عائشہ، کاش میٲنۍ خدیجہ زندہ آسٕنۍ، از بایہس پنٕنۍ یہِ خوشی محمد رسول اللہ۔ مگر کینٛہہ دۄہ ٲسۍ بڑٕ سخت پٮ۪وان، کفارن ہٕنٛدِ طرفہٕ اِزا، تِہنٛدِ طرفہٕ مشکلات، تِہنٛدِ طرفہٕ استہزا، تِہنٛدِ طرفہٕ ٹھٹھٕ مخول۔ پتہٕ اوس شامن غمگیٖن آسان نبی رحمت علیہ السلام، غمگیٖن حالتس منٛز ٲسۍ گرٕ اژان، پریشان حالتس منٛز ٲسۍ گرٕ اژان۔ مگر ییٚلہِ گرٕ ٲسۍ اژان، کیٛاہ ٲسۍ ونان؟ عائشہ، کاش میٲنۍ خدیجہ زندہ آسٕنۍ، از بایہس پنُن یہِ غم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس تعلق یِمن گرٕ واجنٮ۪ن سۭتۍ رسول اکرم صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ خدیجہ گٔے نا ٲخری ایامن منٛز بٮ۪مار، مرض الموت گوٚو أمِس لاحق، امہِ پتہٕ گُزرے یہِ۔ أمۍ سوٗز پنٕنۍ کوٗر حضرت فاطمہ رضی اللہ عنہا۔ دوٚپنس، فاطمہ، گژھ باب صٲبس ون۔ دوٚپُس، امی جان چھِ ونان، مےٚ دِتہٕ پنٕنۍ ردایہِ مبارک، پنٕنۍ ژادرِ مبارک، بہٕ ترٛاوٕ ہا پانس وتھرِتھ۔ فاطمہ ٲس لۄکٕٹ، یہِ گٔے۔ بابا جانس ووٚنُن، بابا جان، امی جان چھے ونان، پنٕنۍ ردایہِ مبارک دِ، ژادرِ مبارک دِ، بہٕ ترٛاوٕ ہا پانس وتھرِتھ۔ فرمٲیس، گوٚبرٕ پکھ، بہٕ یِمہٕ پانے خدیجہس نِش۔ رسول رحمت صلی اللہ علیہ وسلم آیہِ خدیجہ۔ فرمٲیس، خدیجہ، کیٛاہ دلیل؟ خدیجہ لٔج وننہِ، دوٚپُن، مےٚ چھُ باسان شاید ما کرٕ بہٕ انتقال۔ سخت تکلیفس اندر حض چھس۔ مےٚ حض چھُ باسان بہٕ کرٕ یتھ تکلیفس منٛز انتقال۔ وۄنۍ حض چھُسے منگان پنٕنۍ ژادرِ مبارک۔ فرمٲیس، خدیجہ، اتھ کیٛاہ کرکھ؟ دوٚپُن، اگر چٲنۍ ژادرِ مبارک وتھرِتھ ترٛاوٕ، اگر یتھ بیماری منٛز موت سپدیو واقع، یہِ چٲنۍ ژادرِ مبارک گٔژھٕم بنٕنۍ کفنِ مبارک یا رسول اللہ۔ ییٚلہِ رسول رحمتن بوٗز، تِمو ووٚد سٮ۪ٹھاہ۔ محبت اوس گرٕ واجنِس۔ سٲنۍ پٲٹھۍ ما اوس گرٕ واجنہِ لیکے تُلان تہٕ لیکے ترٛاوان، بدرتے تُلان تہٕ بدرتے ترٛاوان، لتے تُلان تہٕ لتے ترٛاوان۔ دُنیاہس وٕچھِو تعلیٖم کیٛاہ دِژ، گرٕ واجنٮ۪ن سۭتۍ کیُتھ سلوٗک کٔرِو۔ یِہوٚے چھُ نکاح اور یی چھُ نکاحُک مقصد تہٕ یی چھُ نکاحُک پیغام۔ دپان ووٚد محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمویس؟ فرمویس، خدیجہ، ژےٚ ہسا مٔنٛجِتھ صرف ردایہِ مبارک، ژادرِ مبارک۔ اگر جلدِ مبارک تہِ منٛگکھ، سُہ تہِ دی محمد رسول اللہ۔ نکاح چھُ باعث سکوٗن، نکاح چھُ باعث محبت۔ یی چھُ نکاحٕکۍ مقاصد۔ یہِ نہٕ آسہِ زٕہٕنۍ سمجھ۔ اسہِ سمجھ کورِ چھِ جمع کرنہِ، لڑکہٕ چھِ جمع کرٕنۍ، یِمن چھُ گٮ۪وُن، یی چھُ نکاح۔ موج تہِ آسہِ تٔتھۍ ٹینٹس منٛز، مول تہِ آسہِ تٔتھۍ ٹینٹس منٛز، مول تہِ کرِ ہٕکٕٹ، کوٗر تہِ کرِ ہٕکٕٹ، موج تہِ نژِ، کوٗر تہِ نژِ، بوے تہِ نژِ، بیٚنہِ تہِ نژِ۔ اسہِ چھُ یی سمجھمُت نکاح۔ ییٚلہِ ییٚتہِ کٲشرِس ونان، ہے، یہِ نہ چھُنہٕ نکاح، چھُ دپان، آے، یہِ چھُ دۄہ آسان مولوی صٲب، مزہ گژھِ، مزہ گژھِ یُن۔ اسہِ چھُ زیوِ ٹاس، ٲسس مزٕ، اسہِ گژھِ دۄہ نیرُن، پتہٕ رۄب رٲضۍ گٔژھتن یا ناراض گٔژھتن۔ ٲخری کتھ، کیازِ مےٚ چھُ پتہ حالات چھِنہٕ تِم کینٛہہ، تُہۍ رٹکو واریاہس وقتس۔ حالات چھِ دِگر گوٚو۔ اللہ تعالیٰ ہس کرو دعا، یِمن حالتن منٛز أنِن رۄب سُدھار۔ ٲخری کتھ، نکاح چھُ باعث حصول تقویٰ۔ بیٚیہِ ونہو، نکاح چھُ عبادت، نکاح چھُ نبی رحمت سُنٛد سُنت، نکاح چھُ گۄنہو نِش بچنُک ذٔریعہٕ، نکاح چھُ باعث تکمیل ایمان، نکاح چھُ باعث سکوٗن، نکاح چھُ باعث محبت۔ ٲخری کتھ، نکاح چھُ باعث حصول تقویٰ۔ نکاح سۭتۍ چھِ انسانس پرہیزگٲری حٲصِل۔ خطبہ نکاحس منٛز چھِ ژور آیتہٕ پران۔ اسہِ پزِ یِم دۄہے، مگر معنی زون نہٕ یِمن آیتن ہُنٛد زٕہٕنۍ۔ نکاحس منٛز چھِ ژور آیتہٕ پرنہٕ یِوان۔ کٔژ حظ؟ اکھ آیت چھِ سورۃ آل عمرانٕچ 102 آیت، بیٛاکھ آیت چھِ سورہ نساہٕچ گۄڈٕنِچ آیت، ترٛیٚیِم تہٕ ژوٗرِم آیت چھِ سورۃ الاحزابٕچ زٕ آیہ کریمہ، 71 تہٕ 72۔ یِمن سارنٕے آیہ کریمہن ہٕنٛز شروٗعات چھُو پتہ کمہِ لفظہٕ سۭتۍ چھِ گژھان؟ اتقوا اللہ۔ رۄب چھُ پرٛٮ۪تھ آیتس منٛز أمِس مہرازس تہٕ مہرنہِ ونان، کھوٗژِ زِ کٔمِس؟ رب العالمین۔ میون تقوی کٔرۍ زِ اختیار۔ اوے ووٚن مےٚ، نکاح چھُ باعث حصول تقوی۔ نکاح سۭتۍ چھُ اللہ تعالیٰ سُنٛد تقوی حٲصِل۔ مگر اَسہِ چھُ نکاح وِزی تقوی راوان۔ ییٚلہِ اَسہِ نکاح آسہِ، اَسہِ چھُ اَمی ساتہٕ تقوی راوان۔ مہرازس پرٛژھِو، اَمی ساتہٕ راوٮ۪س تقوی۔ مہرنہِ ؤنِو، اَمے ساتہٕ راوٮ۪س تقوی۔ گوٚبرٕ مٲلِس پرٛژھِو، اَمے ساتہٕ راوٮ۪س تقوی۔ کورِ مٲلِس پرٛژھِو، اَمے ساتہٕ راوٮ۪س تقوی۔ اَسہِ چھُ نکاح وِزی تقوی راوان۔ اَسہِ چھُ نکاح وِزِ دیٖن مقدم کران، رۄب سٕنٛز رضامندی مقدم کران۔ اَسہِ گژھِ پِتُر گژھُن رٲضۍ۔ اَسہِ گژھِ ماس گژھٕنۍ رٲضۍ۔ مولوی صٲب، بہٕ حظ کرٕ ہا دیٖندٲری پٲٹھۍ نکاح، مگر ماس ما مانہِ؟ أمِس نِش چھُ ماس مقدم، مگر دیٖن چھُنہٕ مقدم۔ یہِ چھُ پۄپھِ یژھان رٲضۍ کرُن۔ اللہ تعالیٰ اگر ناراضی گژھِ، پرواے چھُنہٕ۔ یہِ چھُ ہمساین کرُن خۄش۔ اللہ تعالیٰ اگر ناخۄشی آسہِ، پرواے چھُنہٕ۔ بلکہِ چھُ سون حال یہِ، ییٚلہِ اَسہِ نکاح چھُ آسان گرِ سارنٕے، تُہۍ ؤنِو، بہٕ چھُس نہٕ کانٛہہ جماعت کران خاص، بہٕ چھُس اہل الحدیث پانہٕ، مےٚ پننہِ گریُک یہِ معاملہٕ، بلکہِ تُہنٛدٮ۪ن گرن ہُنٛد معاملہٕ تہِ آسہِ یی۔ ییٚلہِ اَسہِ چھُ گرِ آسان نکاح، أسۍ چھِ اسلامس گُلۍ گنٛڈان ہفتہٕ برونٛہہ، اسلام صٲبا، بہٕ مانہٕ ہا چون، مگر مول مانٮ۪م نہٕ۔ لہذا کٔرِتھ چھُ مےٚ ہفتس خاندر، ہفتس سون نظر دِزِ نہٕ، ہفتس چھُسے بہٕ گُلۍ گنٛڈان۔ ہفتس چلی نہٕ چون گرِ کینٛہہ، ہفتس چلی نہٕ قرآنِ مجیدُک گرِ کینٛہہ، ہفتس چلی نہٕ محمد رسول اللہ سُنٛد گرِ۔ نکاح کٔرِو، پرواے چھُنہٕ کینٛہہ، مگر سادگی سان، کمس خرچس پٮ۪ٹھ کٔرِو۔ نکاحس منٛز تھٲیِو نبی رحمت سٕنٛز تعلیٖمات ملحوظ نظر۔ تُہۍ وٕچھِو، نکاح بنن سانہِ خٲطرٕ باعث خیر و برکت انشاءاللہ۔ نکاح چھُ باعث حصول تقوی۔ نکاح سۭتۍ گژھِ انسانس پرہیزگٲری حٲصِل۔ مگر ییٚلہِ نہٕ وۄنۍ نکاح وِزی اَسہِ پرہیزگٲری رٲو، پرہیزگٲری چھِ اَسہِ نکاح وِزِ راوان، تقوی چھُ اَسہِ نکاح وِزِ راوان، اتھ نکاحس منٛز آسہِ نہٕ برکت پتہٕ۔ أسۍ کرو اللہ تعالیٰ ہس دعا مختصرا، چونکہ یِم چھِ تشریح طلب نکات، أکِس نقطس پٮ۪ٹھ بولو، وقت گژھِ۔ تُہۍ ترٛاوہو از یلہٕ، کیازِ حالات چھِنہٕ صحیح۔ اللہ تعالیٰ ہس منٛگو، رب العالمین، یہِ اَسہِ خٲر یتھ اندر ووٚن، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ خٲر کوٚر بیان، تہِ چھُ سورُے رۄب سٕنٛدِ طرفہٕ۔ یہِ شر ووٚن، یہِ غلط ووٚن، تہِ چھُ میانہِ طرفہٕ، شیطان سٕنٛدِ طرفہٕ۔ رۄبا، تتھ کر درگُزر۔ تُہۍ تہِ کٔرۍزیو درگُزر۔ اے بار الہا، یہِ نکاح بناوُن سٲنِس حقس منٛز باعث خیر، باعث برکت، باعث نجات، باعث رحمت۔ اللہ تعالیٰ کٔرِن میٲنِس بٲیِس پرویز صٲبس پنٕنۍ حفاظت، میانہِ أمِس ہمشیرس کٔرِن رۄب پنٕنۍ رٲچھ۔ اللہ تعالیٰ کٔرِن أمِس پنٕنۍ حفاظت۔ تۄہہِ کوٚروٕ وعدٕ ساروٕے ییٚتہِ، یہِ مجلس چھِ شٲہِد اتھ پٮ۪ٹھ۔ تۄہہِ ووٚنوٕ کوٗر زٲنِتھ نِمہون، کورِ ہٕنٛزٕے قدر کروس۔ تی حظ؟ پرویز صٲب، أمِس سۭتۍ شفقت، أمِس سۭتۍ احسان، أمِس سۭتۍ عدل، امیُک حُکم چھُے دِوان قرآن۔ أمِس میانہِ ہمشیرس سۭتۍ کٔرۍ زِ عدل، أمِس تھٲیزِ شفقتُک اتھٕ پٮ۪ٹھ، یِنہٕ أمِس ہمشیرس ستایہِ۔ اکثر چھُ وٕچھنہٕ یِوان، یِم ہمشیر چھِ پتہٕ ضایع گژھان، یِمن ہمشیرن چھُ پتہٕ مُصیبت آسان۔ شفقتُک اتھٕ تھٲیزٮ۪س پٮ۪ٹھ، ژٕ وٕچھ زِ چٲنِس گرس انہِ یہِ بہار انشاءاللہ، تُہنٛدِس خاندانس تہٕ قبیلس انہِ یہِ بہار انشاءاللہ۔ تہِ کٔرۍ زِ نہٕ یہِ از کران۔ دپان، أکِس مہرازس سوٗزُکھ اسلام آباد حظ، ییٚتہِ چھِنہ واریاہو رسمو رِواجو أسۍ نال وولمُت۔ مہرازس سوٗزُکھ وندٕ کانٛگٕر، ہوورو حظ ہوورو، وندٕ کانٛگٕر، مگر ژالن سوٗزیس نہٕ۔ أمۍ دیُت خاندارنہِ طلاق، دوٚپنکھ، تِمن توٚگ نہٕ میون احترام کرُن کینٛہہ۔ مےٚ پرٛژھُس، ہے، وجہ کیٛاہ؟ دوٚپنکھ، کانٛگٕر سوٗزُکھ، مگر ژالن سوٗزُکھ نہٕ۔ یہِ کردار گژھِ نہٕ آسُن، یہِ کردار گژھِ نہٕ آسُن۔ أمِس تھٲے شفقتُک اتھٕ پٮ۪ٹھ۔ یہِ سمجھٲے زِ مُمکِن چھُ أمِس ہیٚکہِ ناسمجھی تہِ ٲسِتھ۔ أمِس تٔرۍ زِ کتھ اصل پٲٹھۍ فکرِ۔ رۄب دیٖنیو توفیق یہِ رشتہٕ احسن طریٖقہٕ نکھٕ والنُک، حقوٗق نکھٕ والنُک، اتھ رشتس کٔرنیو برکت، خٲر کٔرنیو عطا۔ یِم تُہنٛدِ بطنہٕ اولاد یِن، تِم ٲسِن صالح اولاد، تِم ٲسِن فرمان بردار اولاد۔ برکت دیٖنیو رۄب، خٲر کٔرنیو اللہ تعالیٰ۔ وۄبزنس سۭتۍ چھِ پنٕنۍ تعلقات، وۄبزن کٮ۪ن یارن دوستن سۭتۍ چھِ پنُن، یہِ حظ تِمن سۭتۍ گہرٕ ربط، تِمن سۭتۍ وۄتھُن بِہُن۔ اللہ تعالیٰ تھٲیِن اتھ سٲرسٕے بستی پننِس حفاظتس اندر۔ رۄب کٔرنو پنٕنۍ رٲچھ رفاقت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان الرجيم.